اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، یُس اَسہِ سبق نمبر 6 پوٚر، اور اَمِکۍ ترٛےٚ سوال کٔرۍ أسۍ حل تہِ وٕنیُک تام۔ اَمیُک عنوان چھُ بُلبُل کا بچہ۔ آز چھُ اَسہِ اَمیُک سوال نمبر 4 حل کَرُن۔ یہِ چھُ بالکل آسان سوال۔ اَتھ منٛز چھِ حرف الگ الگ، یِمَن چھُ بَناوُن پَتہٕ اَکُے لفظ۔ ژورَن ڈَبَن منٛز چھِ ژور حرف اور پَتہٕ چھُ أکسٕے منٛز اَتھ ژورَن حرفَن پٮ۪ٹھ اَکھ لفظ بَناوُن۔ اَکھ مِثال اَکھ چھِ اَتھ اورَے دِتھ۔ مِثال چھِ واو، واو، الف، پے، سیٖن ژورَن ڈَبَن منٛز، واو، الف، وا، پے، سیٖن، پَس، واپَس۔ لیوٗکھ یَتھ چھُ اورَے واو، الف، وا، پے، سیٖن، پَس، واپَس۔ پَتہٕ چھُ سیٖن، الف، ری تہٕ بٔڑ یے، بُتھِ چھُ ڈَبہٕ خٲلی، اَتھ چھُ بَناوُن اَکھ لفظ اَکھ۔ پَتہٕ چھُ کھہٕ، الف، تے، الف، اَتھ چھُ بَناوُن اَسہِ اَکھ لفظ۔ اور یہِ چھُ اَسہِ سوال، اَتھ چھُ بۄنہٕ کَنہِ جواب لیکھُن۔ سیٖن، الف، سا، ری، بٔڑ یے۔ گوٚو سیٖن، الف، سا، ری، بٔڑ یے، ری، گوٚو ساری، لیکھو أسۍ یَتَتھ ساری۔ سیٖن، الف، سا، ری، بٔڑ یے، ری، لیوٗکھ اَسہِ ساری۔ ساری۔ کھہٕ، الف، کھا، تے، الف، تا، گوٚو کھاتا۔ جُڑاوو أسۍ یَتھ، لیکھو أسۍ کُنُے کَرو أسۍ، بَناوو یَتھ أسۍ لفظ اَکھ۔ کھہٕ، الف، کھا، تے، الف، تا، کھاتا۔ یِم زٕ لفظ بَنے۔ یِتھ پٲٹھۍ گوٚو اَسہِ یہِ سوال مُکمل۔ یہِ اوس اَسہِ کَرُن، یِم زٕ حرف ٲسۍ، یِم زٕ لفظ ٲسۍ لیکھٕنۍ، سیٖن، الف، سا، یَتھ رے، بٔڑ یے، ری، اَسہِ لیوٗکھ وٕنکٮ۪س سیٖن، الف، سا، رے، بٔڑ یے، ری، ساری۔ پَتہٕ لیوٗکھ اَسہِ کھہٕ، الف، تے، الف۔ یہِ جُڑوو اَسہِ یِکوَٹَے، ژورَن لفظَن ہُنٛد بَنیو، ژورَن حرفَن ہُنٛد بَنیو اَکُے لفظ، کھہٕ، الف، کھا، تے، الف، تا، کھاتا۔ ساری تہٕ کھاتا، یہِ لیکھِو تُہۍ پنٛنٮ۪ن کاپیَن پٮ۪ٹھ۔ پَتہٕ کٔرِو یاد تہٕ بیٚیہِ کٔرِو اَمِچ مَشق گَرِ۔ شُکریہ۔